میانیو ٹاٹھیو، یاد تھٲیزیو، تُہۍ چھِو سٲری کران وٕنکیٚنَس قۄربٲنی ہٕنٛز تیٲری۔ یہِ کتھ چھِ ژیتس تھاونٕچ ضروٗرت، اگر تۄہہِ استطاعت چھُ، اگر تۄہہِ طاقت چھُ، تُہۍ کٔرِو ضروٗر قۄربٲنی ہٕنٛز سنٛز۔ کیازِ فرموو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو، اکھ مسلمان صاحب استطاعت آسنہٕ باوجوٗد، تٔمِس طاقت آسنہٕ باوجوٗد، اگر نہٕ سُہ قۄربٲنی کری، پیغمبرو فرموو، تٔمِس چھُنہٕ کٕہٕنۍ اجازت کہِ سُہ یی عیٖد نماز پرنہٕ خٲطرٕ۔ یعنی عیٖدگاہس اندر یا مسجدِ منٛز تٔمۍ سُنٛد عیٖد نماز پرنہٕ خٲطرٕ چھُنہٕ رسول رحمت صلی اللہ علیہ وسلم اجازت مرحمت فرماوان کینٛہہ۔ أسۍ چھِ أکِس عجیٖب معاشرس منٛز روزان، ییٚتہِ واریاہ آز پننہِ خانٛدرٕچ تیٲری کران چھِ۔ تِمن چھِ عیٖد پٮ۪ٹھ اِمیٖجیٹ یا عیٖد پتہٕ جلدی نِکہُک اہتمام۔ تِم چھِ وَنان، تَمہِ ساتہٕ حظ کرو أسۍ دعوتُک اہتمام، مگر قۄربان کرو نہٕ یُہُس کینٛہہ۔ تِہنٛدِ خٲطرٕ چھُ یا تِمن سارنٕے خٲطرٕ، یِم کُنہِ وجہ سۭتۍ یا بٲگراونٕچ پریشٲنی، نعوذ باللہ، یا کانٛہہ بدل مسلہٕ آسہِ درپیش، عیٖدِ قۄربانس پٮ۪ٹھ یہِ قۄربان کرُن، یِم نِیِو تُہۍ ہلکہٕ کینٛہہ۔ واریاہ احادیث مبارک چھِ مےٚ نظرِ منٛز۔ أکِس جایہِ فرموو حضرت رسول کائنات صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، ما عمل ابن آدم من عمل یوم النحر احب الی اللہ من اہراق الدم۔ یاد تھٲیزیو، امہِ دۄہ، یعنی 10مہِ ذی الحجہ، چھنہٕ کٕہٕنۍ تہِ عمل، کٕہٕنۍ تہِ عمل امہِ کھۄتہٕ بہتر تہٕ برتر زِ یتھ زٔمیٖن پٮ۪ٹھ بہٲیِو تُہۍ جانورن ہُنٛد خوٗن۔ یہِ چھےٚ ساروی کھۄتہٕ عظیٖم عمل، ساروی کھۄتہٕ بہتریٖن عمل، ساروی کھۄتہٕ برتر عمل۔ فرموو حضرت رسول کائنات صلی اللہ تعالیٰ علیہ وسلم۔ تُہۍ وٕچھِو حد، کِتھ کٔنۍ چھِ عظمت وٲلۍ پیغمبر اَسہِ منٛز یژھان اَمیُک تقدس پٲدٕ کرُن، اَمِچ عظمت، اَمِچ برکت، اَمیُک بجر۔ ہتہٕ حظ، اَسہِ چھُ اوترے سۄنیُٹ کوٚرمُت، اَسہِ چھِ گنٛڈٕ سوٚنۍ۔ وۄنۍ حظ اگر أسۍ قۄربان کرو، تیٚلہِ چھِ اَسہِ کینٛہہ چیٖز ہُران۔ یہِ تہِ چھِ اکھ رُکاوٹ سٲنِس یَتھ سماجس منٛز۔ میانیو ٹاٹھیو، تُہۍ وٕچھِو حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم کوتاہ چھِ اَسہِ منٛز یژھان اَمیُک شوق، اَمیُک ذوق پٲدٕ کرُن۔ فرموو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، وَأَنَّهُ لَيَأْتِي يَوْمَ الْقِيَامَةِ، قیامت کہِ دۄہ، بِقُرُونِهَا وَأَشْعَارِهَا وَأَظْلَافِهَا، گژھن پیش پروردگار سٕنٛدِ بارگاہ منٛز أمِس جانور سٕنٛدۍ ہٮ۪نٛگ۔ عموٗمی طور ؤنِو مےٚ تُہۍ، ہٮ۪نٛگ چھُ آسان جانورس، یہِ چھُ اَسہِ ٹوٹھ، یہِ چھُ اَسہِ خۄش گژھان، مگر توٚتامٕے یوٚتام یہِ زِندٕ آسہِ۔ ییٚلہِ أسۍ یہِ جانور ذبح کران چھِ، پتہٕ کیٛاہ چھُ ہٮ۪نٛگس کرُن؟ اَسہِ چھِ حظ توجہ روزان اَتھ کُن پتہٕ؟ فرموو رسول رحمت صلی اللہ علیہ وسلمو، فرمووُکھ أمۍ سٕنٛدۍ ہٮ۪نٛگ، پتہٕ فرمووُکھ أمۍ سٕنٛز جتھ، أمۍ سٕنٛز، یُتُے یوت نہٕ کینٛہہ، وَأَظْلَافِهَا، بیٚیہِ أمِس جانور سٕنٛدۍ کھوٗرۍ، أمِس جانور سٕنٛدۍ پَتہٕ حظ کیٛاہ وَنو تَتھ؟ ہاں؟ فرموو رسول رحمت صلی اللہ علیہ وسلم، یِم چیٖز، یِمن چیٖزن نہٕ تۄہہِ کٕہٕنۍ تہِ توجہ چھُ تَمہِ وِزِ، ییٚلہِ تُہۍ جانور ذبح چھِ کران۔ أمۍ سٕنٛز جتھ، أمۍ سٕنٛز ہٮ۪نٛگ اور أمۍ سٕنٛدۍ یِم کھوٗرۍ، یِم گژھن پیش پروردگار سٕنٛدِس بارگاہس اندر بندٕ سٕنٛز سُفٲرِش کرنہِ۔ ذوق شوق کٔرِو پانس منٛز پٲدٕ۔ مےٚ چھُ وُچھمُت عموٗمی طور پننِس یتھ شہرس منٛز لُکھ چھِ پننٮ۪ن رسوٗمن تہٕ رٮ۪واجن واریاہ فالو کران۔ رسوٗمن تہٕ رٮ۪واجن چھِ لوٗکھ واریاہ زیادٕ ماتحت۔ مگر عیٖدِ قربان وِزِ وُچھ مےٚ پننِس شہرس منٛز واریاہ کم قربٲنی ہُنٛد اہتمام۔ شُرۍ چھِ کھوژنٲومٕتۍ میٛاکٹن، ژھاوٕلۍ مۄنٛگرن۔ ییٚلہِ زن کہِ رسول رحمت صلی اللہ علیہ وسلم قربٲنی ٲسۍ فرماوان، أتی ٲسۍ فرماوان فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، اے میٲنۍ لُختِ جگر، یۄس فاطمہ عموٗمی طور انتہٲیی پردن اندر ٲس آسان۔ تٔمۍ سٕے چھِ حضرت رسول پاک صلی اللہ علیہ وسلم قربٲنی وِزِ آلو کران، اے فاطمہ، ول، قربٲنی ہُنٛد یہِ جانور، أمۍ سُنٛد خوٗن وٕچھ پتھر پٮ۪وان۔ ییٚتھۍ حدیث مبارکس منٛز چھُ فرماوان رسول رحمت، أمۍ سٕنٛدِ ہٮ۪نٛگ، أمۍ سٕنٛدِ کھوٗرۍ تہٕ اَمہِ پتہٕ أمۍ سٕنٛدۍ یَتھ، یَتھ نہٕ تۄہہِ کٕہٕنۍ توجہ چھُ۔ تۄہہِ چھُ ناٹہِ پھٔلِس کُن توجہ، تۄہہِ چھُ مازَس کُن توجہ۔ فرموو اَمہِ پتہٕ رسول پاک صلی اللہ علیہ وسلمو، ییٚلہِ یہِ جانور تُہۍ پتھر پاوان چھِ، أمِس ییٚلہِ تُہۍ اہتمام کران چھِو ذبح کرنُک، أمۍ سُنٛد خوٗنہٕ قطرٕ پتھر پٮ۪نہٕ برٛونٛہہ چھِ تُہنٛدۍ گۄناہ معاف گژھان۔ فرمان حضرت رسول رحمت صلی اللہ علیہ وسلم، فطیبوا بها نفسها، رٲضۍ کٔرِوُن پنُن نفس، رٲضۍ کٔرِوُن پنُن نفس، پنُن مزاج کٔرِوُن رضامند اتھ پٮ۪ٹھ زِ تۄہہِ چھُ قربٲنی کرٕنۍ۔ اہتمام کٔرِو، تیٲری کٔرِو اور خۄش گٔژھِو، رضامند گٔژھِو، فطیبوا، رضامند گٔژھِو زِ تۄہہِ چھِ 10مہِ ذی الحجس پٮ۪ٹھ قربٲنی کرٕنۍ۔ اما مقصد کیٛاہ چھُ؟ یہِ چھُنا واریاہ زیوٗٹھ تہٕ طویل موضوع۔ رب فرماوان قرآن پاکسٕے منٛز، مےٚ چھُنہٕ أمِس جانور سُنٛد خوٗن تہِ ضروٗرت، نہ چھُم أمۍ سُنٛد ماز ضروٗرت۔ لن ینال اللہ لحومها ولا دماؤها ولكن يناله التقوى۔ نہ چھُ مےٚ أمِس جانور سُنٛد خوٗن ضروٗرت، نہ چھُ أمۍ سُنٛد ماز ضروٗرت۔ یہِ خوٗن پیوٚو زٔمیٖنَس منٛز، یہِ گوٚو دفن۔ اَمہِ پتہٕ چھُ ماز، یہِ چھُو تُہۍ پانَس کھٮ۪وان۔ مےٚ چھُ تُہُنٛد تقویٰ ضروٗرت۔ مےٚ چھِ تُہٕنٛز پرہیزگٲری ضروٗرت، مےٚ چھِ تُہٕنٛز نیت ضروٗرت۔ تُہۍ گٔژھِو نہٕ خۄشوٕنۍ اندازس منٛز جانور مارٕنۍ کینٛہہ، تیٚلہِ چھُ یہِ سٮ۪ٹھاہ گۄناہ۔ تہِ کیٛاہ مطلب گوٚو؟ اگر تُہۍ خۄش ٲسِو گژھان، خوٗن پیوٚو، نیت آسہِ تۄہہِ بُرٕ، یا مزٕ چھُ لگان۔ اگر تُہۍ فقط پنُن مزٕ تُلنہٕ خٲطرٕ یہِ قربان کران چھِو، یہِ خوٗن بہاوان چھِو، تیٚلہِ چھُ گۄناہ۔ یہِ گژھِ نہٕ شوقیہ آسُن۔ تُہۍ کٔرِو پنٕنۍ نیت ٹٹولنٕچ کوٗشِش۔ وۄنۍ ییٖزیو سورہ صافاتس کُن، رب فرماوان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، سورہ صافات 107، امہِ پتہٕ کر بہٕ تلاوت، 107 آیت۔ رب فرماوان، وفديناه بذبح عظيم۔ ییٚلہِ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامن قربٲنی خٲطرٕ پنُن پان پیش کوٚر، رب فرماوان، مےٚ دِژ ندا۔ وفديناه بذبح عظيم، یہِ عظیم الشان قربٲنی کٔرِہُن تُہۍ فدیہِ بدلہٕ قربان، اے میانہِ خلیل۔ اے عظمت والہِ نبی، عظمت والہِ پیغمبر، ژےٚ کوٚرُتھ پنُن خواب پوٗرٕ۔ وفديناه بذبح عظيم۔ وۄنۍ چھُ یۄس یہِ عظیم الشان قربٲنی چھِ، اتھ کیٛازِ آو وننہٕ عظیم الشان قربٲنی؟ اتھ چھِ تاریخ عظیم، چھَنہٕ حض؟ مےٚ آسہِ بجہِ عیٖزن پٮ۪ٹھ ییٚتہِ بیان کوٚرمُت گاہے بگاہے، یا تُہۍ چھِو بوزن وٲلۍ، تُہۍ چھِو پانہٕ پرن وٲلۍ۔ اتھ عظیم الشان تاریخ پتہٕ حضرت ابراہیم علیہ السلام کِتھ کٔنۍ بُجرٕ کِس عالمس منٛز پروردگارس ندا کران، پروردگارس دعا کران، اور اتھ دعاہس کِتھ کٔنۍ پروردگار رحمان قبولیت بخشان، اور امہِ پتہٕ حضرت اسماعیل علیہ السلام پروردگار عطا کران حضرت ابراہیم علیہ السلام، اور امہِ پتہٕ کِتھ کٔنۍ بُجرٕ کِس عالمس منٛز اشارٕ میلان، اے ابراہیم، ژٕ گژھ اتھ بے آب و گیاہ وطنس منٛز، بے آب و گیاہ علاقس منٛز، ییٚتہِ نہ کُنہِ جایہِ سبزار چھُ، نہ کُنہِ جایہِ آبہٕ قطرٕ چھُ۔ نِن پنُن عیال، پنُن یہِ بچہِ، یُس ژےٚ بُجرُک سہارٕ چھُ۔ کیازِ رۄب فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ، اسہِ آزمو حضرت ابراہیم علیہ السلام واریاہو آزمٲیشو سۭتۍ۔ فَأَتَمَّهُنَّ، ییٚلہِ یِمن تمام امتحاناتن، تمام آزمٲیشن منٛز حضرت ابراہیم میون خلیل کامیاب گوٚو، پتہٕ ووٚنُس مےٚ، فَقَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا، ژٕ حض بنووُکھ مےٚ تمام انسانیت امام۔ کیازِ امامتُک منصب چھُ یِہوٚے، تو نے پوچھی ہے امامت کی حقیقت مجھ سے، حق تجھے میری طرح صاحب اسرار کرے، ہے وہی تیرے زمانے کا امام برحق جو تجھے حاضر و موجود سے بیزار کرے۔ یُس حق کرِ امامتُک ادا، یُس قیادتُک حق کرِ ادا، یُس نیابتُک حق کرِ ادا، سُے ہیٚکہِ چون امام ٲسِتھ، سُے ہیٚکہِ چون لیڈر ٲسِتھ۔ یُس نہٕ وقتس سۭتۍ بہانہٕ آسہِ، سُہ ہیٚکہِ نہٕ چون لیڈر ٲسِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ چون امام ٲسِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ چون قٲیِد ٲسِتھ کینٛہہ، سُہ ہیٚکی نہٕ ژےٚ صحیح رہنمٲیی کٔرِتھ کینٛہہ۔ امام کُس گوٚو؟ موت کے آئینے میں دکھا کر تجھے رخ دوست۔ یُس ژےٚ سمجھایہِ موتُک اصل فلسفہٕ، یُس ژےٚ ہیٚچھنایہِ زندگی ہُنٛد اصل فلسفہٕ، سُہ ہیٚکہِ چون امام ٲسِتھ۔ اور امامت کِس درجس پٮ۪ٹھ چھُ حضرت ابراہیم علیٰ نبینا بُجرٕ کِس عالمس منٛز۔ پروردگار، یہِ چون حُکم آسہِ تہٕ کَرٕ بہٕ۔ تہِ اَنہٕ بہٕ بجا، بجا اَنہٕ یِتھ کٔنۍ، ییٚلہِ اَتھ بے آب و گیاہ علاقس منٛز پنٕنۍ یہِ خانٛدارِنۍ، ٹٲٹھ خانٛدارِنۍ حضرت ہاجرہ علیہ السلام اور پنُن یہِ بچہٕ شیٖر خوار اسماعیل علیہ السلام ترٛوو اَتھ بے آب و گیاہ علاقس منٛز۔ کتھ تہِ چھُنہٕ کران ابراہیم کینٛہہ، صحیح حدیث مبارک۔ کتھ تہِ کٔر نہٕ ابراہیم علیہ السلام۔ اشارٕ دیُتنس، ژےٚ چھُے ییٚتنَس بِہُن۔ ہاجرہ ونان، کیٛاہ حض چھا خداے سُنٛد حُکم؟ چھا چٲنۍ مرضی؟ نہ سا، یہِ چھُ میٲنِس پروردگار سُنٛد حُکم۔ اتنس چھِ ہاجرہ ونان، ییٚلہِ خداے سُنٛد حُکم چھُ، تیٚلہِ گژھٕ نہٕ بہٕ ضایع کینٛہہ۔ گرٕ واجنہِ تہِ کیٛاہ آسہٕ؟ سانہِ ماجہِ تہِ کم آسہٕ؟ یِمو رہنمٲیی ہُنٛد حق ادا کوٚر سانٮ۪ن ماجن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ۔ وفديناه بذبح عظيم، یہِ حض چھِ عظیٖم قۄربٲنی۔ عظیٖم قۄربٲنی گٔے، اَتھ چھِ تاریٖخ عظیٖم۔ اَتھ چھِ کیٛاہ عظیٖم؟ تۄہہِ چھا سمجھ یِوان؟ یاد تھٲیِو، اَتھ چھِ تاریٖخ عظیٖم۔ اَمہِ آو وَننہٕ بذبح عظيم۔ نَتہٕ چھُنہٕ کانٛہہ کَٹھ عظیٖم قۄربٲنی کینٛہہ۔ عظیٖم قۄربٲنی چھُ جذبہٕ۔ عظیٖم قۄربٲنی چھِ تاریٖخ۔ پتہٕ فرماوان رۄب، یا رسول اللہ، 108 آیت، وترکنا علیہ فی الآخرین۔ یہِ بنوو اَسہِ قیامتس تام۔ یِم تہِ یِن، تِمن ہٕنٛدِ خٲطرٕ بنٲو اَسہِ یہِ علامت، ایثارٕچ، قربٲنی ہٕنٛز۔ قیامتس تام۔ یۄس تہِ ذُریت یی، یۄس تہِ جنریشن یی، یِم تہِ جنریشنز یِن، تِمن چھِ یِم قدم، یِم قدم چھِ تِمن اختیار۔ اَسہِ چھِ سارنٕے دگ آز سیٖنس۔ کیٛازِ؟ حجُک موسم آو، حجِکۍ حالات آے، حجِکۍ ایام آے، مگر سۄ رونق چھَنہٕ تَتھ عظیٖم گرس منٛز کینٛہہ۔ چھِ اَسہِ دگ سارنٕے۔ کیٛازِ أسۍ ٲسۍ حضرت ہاجرہ علیہ السلام، حضرت ابراہیم علیہ السلام، حضرت اسماعیل علیہ السلام، عظیٖم تریٖن پیغمبر سون محمد رسول اللہ، یِہِنٛدۍ قدم مبارک ٲسۍ أسۍ۔ أسۍ ٲسۍ یِمن قدم مبارکن وٕچھان تہٕ ؤنۍ دِوان۔ پتہٕ ٲسۍ یہِ ژھۄٹھ تُلان، پتہٕ ٲسۍ پننِس جبیٖنس متھان۔ اَسہِ چھُ خۄدا صٲب فرمان، "ان الصفا والمروۃ من شعائر اللہ۔" صفا مروہ پٮ۪ٹھ اورٕ یور کرُن، سعی کرٕنۍ، یہِ کیٛاہ چھُ؟ چھُ خۄدا تعالیٰ سٕنٛز علامت۔ نتہٕ کیٛاہ چھُ اصل؟ أمی ہاجرہ علیہ السلامن، یۄس بے آب و گیاہ علاقس منٛز ابراہیم علیہ السلامن ترٛٲو، أمۍ سٕنٛزٕے ژھٹھ ژھٹھ۔ کتہِ پٮ۪ٹھ؟ صفا پٮ۪ٹھ، مروہ پٮ۪ٹھ۔ یِم چکر اورٕ یورٕ کٔرۍ حضرت ہاجرہ علیہ السلام، پروردگار صاحب یہِ کیٛاہ پسند؟ تا قیامِ قیامت تھوٚوُن حاجن ؤنِتھ، ییٖتِس کالس نہٕ تُہۍ یِم قدم سنبھٲلِو، یِمن قدمن پٮ۪ٹھ پٔکِو، تیٖتِس کالس ہیٚکِو نہٕ حٲج بٔنِتھ۔ میانیو ٹاٹھیو، ضروٗرت چھِ۔ وٕچھِو کیٛاہ ووٚن، ییٚلہِ سٲنۍ حالت وٕچھ نا اقبالن، سٲنۍ حالت، میٲنۍ حالت، چٲنۍ حالت، میں اور تو ووٚن تٔمۍ اکھ نظم اکھ۔ پٔرۍزیو بانگِ دِرہَس منٛز، میں اور۔ وۄنۍ ما ہٮ۪کہٕ بہٕ سٲرٕے نظم پٔرِتھ؟ ووٚنُن، دوٚپُن، نہ سلیقہ مجھ میں کلیم کا۔ بہٕ چھُسن پرناوان پران حضرت موسیٰ علیہ السلام، مگر سلیقہٕ چھُم نہٕ۔ نہ سلیقہ مجھ میں کلیم کا، نہ قرینہ تجھ میں خلیل کا۔ نہ چھُے ژےٚ خلیل یاد، نہ چھُ مےٚ کلیم یاد۔ نہ سلیقہ مجھ میں کلیم کا، نہ قرینہ تجھ میں خلیل کا۔ میں ہلاکِ جادوئے سامری، میں ہلاکِ جادوئے سامری، میں ہلاکِ جادوئے سامری، تو قتیلِ شیوۂ آزری۔ ژٕ چھُکھ سامری، بہٕ چھُس سامری سٕنٛدۍ جٲدن ہلاک کوٚرمُت، ژٕ چھُکھ آزر سٕنٛدۍ تھنٛدن ہلاک کوٚرمُت۔ آز چھِ واریاہ سامری دُنیاہَس منٛز، واریاہ آزر دُنیاہَس منٛز، یِمو پۄتٕلۍ گٔے رسم رواجن ہٕنٛدۍ۔ تیُتُے یوت نہٕ کینٛہہ، سماجیاتٕکۍ، سیاسیاتٕکۍ، معاشیتٕکۍ، سٲری پۄتٕلۍ۔ قۄربٲنی چھِ اکھ عظیٖم جذبہٕ اکھ۔ یہِ تھٲیزیو یاد، قۄربٲنی چھِ اصل فدیہ۔ کیٛاہ چھُ؟ چھُ تَمہِ عظیٖم شان قۄربٲنی ہٕنٛز یاد، یۄس عظیٖم شان قۄربٲنی پیش کٔر حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام نٲقص اَتھ بے آبُک یا علاقس منٛز۔ چھِ تَمہِ قۄربٲنی ہٕنٛز یاد۔ باقٕے جانور چھِ علامت۔ جانور کیٛاہ چھِ؟ فرمان مالک بن دینار، یاد تھٲیزیو، یہِ چھُ تھوڑا طویل واقعہ، مگر انشاءاللہ کرٕ بہٕ تکمیلس واتناونٕچ کوٗشش۔ سانیو عظیٖم بُزرگو منٛز چھُ اکھ عظیٖم بُزرگ، کیٛاہ چھُس ناو؟ مالک بن دینار رحمۃ اللہ علیہ۔ وٕنکیٚنس ہٮ۪کہٕ نہٕ بہٕ پوٗرٕ أمۍ سٕنٛز طویل، بہٕ وَنہٕ تۄہہِ، یہِ چھُ فرماوان، بہٕ ہسا اوسُس پکان اَکہِ لٹہِ وَتہِ، بیٚیہِ تہِ ٲسۍ مےٚ پنٕنۍ احباب، پنٕنۍ دوست، پنٕنۍ رفیٖق۔ اَتہِ وُچھ مےٚ اکھ نوجوان، اکھ نوجوان۔ اَتہِ وُچھ مےٚ اکھ گرم خوٗن، مگر یہِ وُچھ مےٚ اَتھو سۭتۍ پکان۔ کَمہِ سۭتۍ؟ تِکیٛازِ زنٛگن یہِ، زنٛگ أمِس تکلیٖفس منٛز، یہِ موزوٗر۔ زنٛگن منٛز نہٕ قوت، زنٛگن منٛز نہٕ طاقت کینٛہہ، زنٛگن منٛز نہٕ پکنُک حِس۔ یہِ کَمہِ سۭتۍ پکان؟ کَمہِ سۭتۍ؟ مےٚ گٔے بڑٕ زبردست أمۍ سٕنٛز درد پٲدٕ۔ مےٚ گٔے دِلس منٛز اکھ عجیٖب کیفیت أمِس وٕچھتھٕے پٲدٕ۔ یِم صاحبِ دِل آسان چھِ، صاحبِ دِل، تِم چھِ بہرحال یِتھیو چیٖزو سۭتۍ مُتٲثِر گژھان۔ مےٚ دوٚپُس، "گوٚبرا، ژٕ کوٚت؟" دوٚپنَس، "بہٕ حظ اللہ تعالیٰ سُنٛد گرٕ پکان۔ مےٚ چھُ اللہ تعالیٰ سٕنٛدِس گرس کرُن دیٖدار، طواف۔" دوٚپنَس، "گوٚبرا، وٕنکیٚس حظ چھُ گرمہٕ ژٔنٛڈ۔" کیٛاہ حظ چھِ؟ گرٛیٚشمہٕ ژٔنٛڈ چھِ، گرمہٕ ژٔنٛڈ چھِ۔ ژٕ کیٛاہ کران؟ جانور تام چھِ وٕنکیٚس ژھایَس بِہِتھ۔ کانٛہہ دُکاندار چھُنہٕ وٕنکیٚنَس یَلہٕ۔ سیٚکہِ پھٔلۍ چھِ جنگل بَنیمٕتۍ۔ آرام کٔرۍزِ تھوڑا۔ أمۍ دوٚپنَس جواب، دوٚپنَس، ٹاٹھی، ییٚمِس اللہ تعالیٰ سٕنٛز رضا مطلوب آسہِ، سُہ چھُنہٕ آرام کران کینٛہہ۔ مےٚ چھُ اللہ تعالیٰ سُنٛد گرٕ گژھُن، کرنہِ کیٛاہ؟ کرنہِ کیٛاہ چھُم گژھُن؟ بوج بنُن چھُم گژھُن۔ رضائے الٰہی۔ اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، بس یِہوٚے چھُ مےٚ مقصد، یِہوٚے چھُ مےٚ۔ إن صلاتي ونسكي ومحياي لله رب العالمين۔ میٲنۍ پرٛٮ۪تھ کانٛہہ عبادت، میٲنۍ پرٛٮ۪تھ کانٛہہ قۄربٲنی، یہِ سٲرٕے چھِ لِلّٰہِ۔ میون بدن گژھِ اتھ منٛز استعمال، میون روح گژھِ نہٕ اتھ منٛز استعمال، میون اکھ اکھ انگ تہٕ اکھ اکھ عضو گژھِ نہٕ اتھ منٛز استعمال۔ اللہ اکبر۔ حٲج گژھن یِتھۍ آسٕنۍ۔ قٲفلہٕ چھُ لۄکُٹ۔ اتھ قٲفلس منٛز چھِ قٲفلہٕ وٲلۍ سٲری آرامس بِہِتھ۔ صرف چھُ یہِ نوجوان پکان، یُس نوجوان زنگو بجاے کمہِ سۭتۍ چھُ پکان؟ اتھو سۭتۍ۔ ہُنٛد کٔرۍ زِ انتظام۔ یہِ کٔمۍ ووٚننَس؟ مالک بن دینار صٲبن ووٚننَس رحمتہ اللہ علیہ، دوٚپنَس، "تہ مےٚ وَن تہٕ ژٕ کٔرۍ زِ ہا کَمیُک اہتمام؟" اَسہِ چھُ خۄدا صٲبن ما چھِ اَسہِ یوٗتاہ پابنٛد کٔرمٕتۍ؟ آز چھُ ہوٲیی جہازن ہُنٛد اہتمام۔ آز چھِ أسۍ صُبنَس نیران اجازت مٔنٛگِتھ، دُپہرس یا دِگرس چھُ اَسہِ آسان مۄکلومُت عمرہ کٔرِتھ۔ شام نمازِ پٮ۪ٹھ چھِ اَسہِ سیٚکھ واتان زِ سانیو حاجو کوٚر عمرہ۔ یہِ چھِنہ أزِچ سہوٗلیت، أزِکۍ یِم کمفرٹیبل یِم میٖنز آف ٹرانسپورٹ۔ ژٕ کیٛازِ نہٕ سوارِ ہُنٛد اہتمام کوٚرُتھ؟ ژٕ یوٗتاہ لاغر چھُکھ، یوٗتاہ ضعیٖف چھُکھ۔ مےٚ وٕچھِو، أمۍ کیٛاہ دیُتنَس جواب۔ یِم چھِنہ، یِم چھِ، ییٚتہِ نہ ؤنِو تُہۍ پٔزۍ پٲٹھۍ فنا فی اللہ۔ نہ، بیٛاکھ گوٚو فنا فی اللہ وَنُن، یہِ چھُ کیٛاہ تام وَنان ووٗر شوٗر۔ سُہ ہیٚکہِ فنا فی اللہ ٲسِتھ کینٛہہ، سُہ ہیٚکہِ مجنوٗن ٲسِتھ، یا سُہ ہیٚکہِ دیوانگی ہٕنٛدِس عالمس منٛز ٲسِتھ۔ فتوا پزن نہٕ اَسہِ دِنۍ کینٛہہ، مگر بہٕ چھُس دپان، فنا فی اللہ چھِ اکھ بدل اکھ ٹرم، فنا فی اللہ۔ أمۍ دوٚپنس، دوٚپنس، تَس سوارِ ہُنٛد کٔرۍ زِ ہا، اَتھ منٛز چھا کانٛہہ حرج کانٛہہ؟ دوٚپنس، ییٚلہِ غۄلامس آسہِ آغہٕ ناراض گوٚمُت، یِم چھِ الفاظ، ییٚلہِ غۄلامس آسہِ آغہٕ، پتہٕ ییٚلہِ آغہٕ رٲضۍ آسہِ کرُن، أسۍ گژھوس نہٕ یورٕ ٹیکسی منٛز کینٛہہ، أسۍ گژھوس نہٕ یورٕ بجن گاڑٮ۪ن منٛز۔ اَسہِ چھُنہ پنُن آغہٕ رٲضۍ کرُن تتھ گرس منٛز گٔژھِتھ۔ بہٕ چھُس یژھان تتھ حالتس منٛز گژھُن، تتھ کیفیتس منٛز گژھُن، بہٕ گژھٕ پروردگار سٕنٛزِ بارگاہہِ منٛز لِتھراونہٕ یُن۔ پتہٕ ونس بہٕ لبیک، اللہم لبیک، لا شریک لک لبیک۔ بہٕ ونس اتی، اتی شوٗبہِ میون یہِ ونُن۔ دپان مالک بن دینار، اللہ تعالیٰ گواہ، مےٚ ٲسۍ پنٕنۍ کینٛہہ احباب سۭتۍ، بہٕ گوس شرمندٕ۔ مےٚ دوٚپ، ہے، مےٚ تٔج نہٕ شاید کتھ کرٕنۍ، مےٚ وٕچھِو تُہۍ پانہٕ۔ مالک بن دینار ہیوٗ بُزرگ، یتھ نہ أسۍ ونان چھِ، أسۍ چھِ ونان، اَسہِ کوٚر سُہ بیٖٹ، نعوذ باللہ۔ حالانکہ یہِ چھِ غروٗر، تکبر، چھُنہ؟ ہے، سٲنِس مسلکس برونٛہہ کَنہِ کیٛاہ حظ تَرِ؟ اَسہِ کوٚر سُہ بیٖٹ۔ یہِ چھُ مذہب سون، نعوذ باللہ۔ مذہب چھُ، سٲنِس مذہبس منٛز چھِ نرمی، عجز، انکسٲری، دعوت اسلامی۔ اتھ منٛز تکبر، اتھ منٛز چھُ تکبر۔ اتھ منٛز چھُ وۄپر أسۍ ایکامڈیٹ کران، پننٮ۪ن ہٕنٛز چھنہٕ کتھٕے۔ مگر ییٚلہِ بہٕ ممبرس کھسان چھُس، بہٕ چھُس پنٕنۍ دوٗراوان، وۄپرن ہٕنٛز چھنہٕ کتھٕے۔ دپان یہِ درٛاو، یہِ گوٚو میانیو نظرو نِش، درٛاو پننِس سفرس منٛز۔ مگر مےٚ چھُنہٕ پتہ، اللہ تعالیٰ ہن اوس مےٚ تہِ امہِ ؤری بیٛاکھ حج لیوٚکھمُت۔ بہٕ تہِ درٛاوُس اتھ سفرِ محمودس۔ پنُن ٹایم چھُنہٕ، بہٕ درٛاس۔ ییٚلہِ حظ بہٕ درٛاس، مےٚ کٔرۍ ایامِ حجس منٛز پرٛٮ۪تھ کانٛہہ رُکُن، پرٛٮ۪تھ کانٛہہ شرط پوٗرٕ۔ مثلاً، عرفاتس منٛز خدایس ملوُن کرُن، مزدلفس منٛز ٹھہرُن، طواف، سعی، یہِ سورُے کوٚر۔ وۄنۍ چھُس بہٕ مناہس منٛز جمراتو پتہٕ، مےٚ چھِ کنہِ پھٔلۍ لگٲومٕتۍ شیطانس، شیطانس نِش چھِ مےٚ اعلانِ بیزٲری کٔرمٕژ۔ مالک بن دینار فرمان، امہِ پتہٕ چھُس بہٕ وۄنۍ ٲخری چیٖز، یعنی قربٲنی چھُس بہٕ وۄنۍ پرٛاران۔ کتنس؟ کتنس حظ؟ اتہِ چھِ أکِس جایہِ لُکھ جمع۔ یا اتہِ تس کیٛاہ چھِ؟ لُکھ کیٛازِ جمع؟ دَپ، ییٚتہِ تس حظ چھُ اکھ عجیٖب خۄداے سُنٛد دوس۔ نہ، مےٚ دوٚپ، ہے نا، ییٚلہِ خۄداے سُنٛد دوس چھُ، تیٚلہِ چھُنہ مےٚ حق واتان بہٕ وٕچھن۔ تِکیٛازِ اگر بہٕ خۄداے سٕنٛدِس دوستس دیٖدار کرٕ، زن وٕچھن بہٕ پانہٕ خۄدا۔ دَپان، مےٚ تہِ ژٔٹۍ یِم صفٲیی، ژٔٹۍ مےٚ تہٕ بہٕ تہِ ژاوُس اندر اندر، مےٚ وٕچھ یہِ شخص۔ اَتہِ پیٚیہِ مےٚ نظر تہٕ یہِ سُے نوجوان چھُ۔ کُس؟ یُس کٔمِس گژھِ پتہٕ؟ کیٛاہ چھُ خۄدا صٲب فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، "وفدیناہ بذبح عظیم"۔ یاد تھٲیزیو، یہِ نہ چھُنہٕ کَچھ قۄربان کرُن کینٛہہ۔ تُہۍ ییٚلہِ رسمن وٲتِو نا، رسمن زیادٕ وٲتِو، وۄنۍ چھُ آز اعلان گژھان، ہے، تُہۍ نہ سا ہیٚکِو نہٕ بوٚڑ ماز کھٮ۪تھ کینٛہہ۔ چھُنہ انتہا وۄنۍ؟ چھُ سانہِ مغلوبی ہُنٛد، سٲنۍ پتھر پیوٚمتُک چھُ انتہا۔ ژےٚ چھُے نہٕ اجازت۔ پِروارِ منٛز چھُے نہٕ ژےٚ اجازتٕے نبی صٲبُن سُنت پالُن۔ کیٛازِ؟ أسۍ روٗدۍ نا ہمیشہِ کتھ پتہٕ؟ رسمس۔ أسۍ کتھ روٗدۍ پتہٕ؟ أسۍ روٗدۍ نہٕ جذبس پتہٕ کینٛہہ، أسۍ روٗدۍ نہٕ نیتس پتہٕ کینٛہہ، أسۍ روٗدۍ نہٕ سُنتس اور فرضس پتہٕ کینٛہہ۔ وۄنۍ اگر اَسہِ سُنت بھوٗل تہِ نا کُنہِ ساتہٕ، أسۍ چھِ سُنت تَمہِ آیہِ بولان، زَن چھُ مے یوت پتہ سُنت کیٛاہ گوٚو۔ اَسہِ چھِ تِم چیٖز ضروٗری بنٲومٕتۍ، تِم چیٖز ضروٗری، انتہٲیی زیادٕ ضروٗری، یَتھ پٮ۪ٹھ أسۍ کُفرُک فتوا دِوان چھِ۔ یِم نہٕ نبی صٲبنِس کلچرس منٛز یوٗت زیادٕ شدیٖد ٲسۍ کینٛہہ، یوٗتاہ ژےٚ بنٲوِتھ۔ کیٛازِ ژٕ چھُکھ سُنتن ہُنٛد پیروکار؟ أکِس أکِس نبی صٲبنِس سُنتس گژھو أسۍ قۄربان۔ مگر کانٛہہ وَنہِ، بہٕ چھُس حرفِ حق یا بہٕ چھُس حرفِ ٲخر۔ عظمت والیو، میانیو ٹاٹھیو نوجوانو، بزرگو، واریاہ مختصر چھُ یہِ خطبہٕ آز آسان، مگر آز چھُسو بہٕ تۄہہِ یہِ فلسفہٕ بیان کران۔ اما یہِ قربٲنی کیٛاہ چھِ؟ اما یہِ جانور ذبح کرُن کیٛازِ؟ خدا صٲب، "وترکنا علیہ فی الآخرین، سلام علی ابراہیم"، ہمیشہِ خٲطرٕ روٗزِن سلامت حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ اور تُہۍ ٲسِو پرٛٮ۪تھ کُنہِ نمازِ منٛز دعا منٛگان، "اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل۔" تُہنٛز نماز نہٕ توٚتام قبولیت کِس درجس واتان، یوٚتام نہٕ تُہۍ یہِ سلام علی ابراہیم یاد کٔرِو۔ "کذالک نجزی المحسنین"۔ بہٕ چھُس نیکوکارن یِتھَے کٔنۍ دِوان، یِتھَے کٔنۍ چھُس بہٕ ریوارڈ دِوان، اجر دِوان۔ کمن؟ نیکوکار، پرہیزگار۔ رسم تہٕ رسوٗمن ہٕنٛدۍ یِم زن تتھ قٲدس منٛز بنٛد آسن نا، تِم چھِنہٕ خۄدایس مطلوب کینٛہہ۔ تُہُنٛد خوٗن چھُنہٕ واتان خۄدا صٲبس کینٛہہ، توٚتس تام، یوٚتس تام نہٕ نیت صحیح آسہِ۔ پتہٕ ٲسۍتن أمۍ سٕنٛدۍ ہینٛگ تہِ، پتہٕ ٲسۍتن أمۍ سٕنٛز جتھ تہِ، پتہٕ ٲسۍتن أمۍ سٕنٛدۍ کھوٗرۍ تہِ، پتہٕ ٲسۍتن أمۍ سُنٛد، تُہۍ وٕچھِو اتھ حدیث مبارکس منٛز یُس مےٚ گۄڈے پوٚر، رسول پاک صلی اللہ علیہ وسلم چھِنہٕ مازُک کُنہِ جایہِ تذکرے کران، تِکیٛازِ ماز چھُو تۄہہِ پانس کھیوٚن۔ دپان ہینٛگ کران، جتھ کران، کھوٗرۍ کران۔ قربان گٔے زِ حضرت محمد رسول اللہ، ییٚمۍ ژےٚ وضاحت کٔرٕے اتھ جذبس۔ تُہۍ چھِو مالک بن دینار ونان، دپان، مےٚ ییٚمہِ ساتہٕ أمِس نوجوانس پٮ۪ٹھ نظر پیٚیہِ، یہِ چھُ خۄدایس اَمہِ ساتہٕ منٛگان، پروردگارا، بہٕ چھُسے غریٖب۔ پروردگارا، بہٕ چھُسے لاچار۔ کھۄر ٲسۍ تِم نِمٕتۍ، تِمن اوسُم نہٕ طاقت کینٛہہ۔ بہٕ ہسا چٲنِس یتھ گرس کوٚٹھۍ کھۄکھ چھِنہٕ کینٛہہ، اتھٕچ یہِ نرمی گٲج نہٕ چٲنِس یتھ گرس پٮ۪ٹھ واتنہٕ خٲطرٕ۔ دپان مالک بن دینار، ییٚلہِ مےٚ پرٛژھمَس کوتاہ ٹایم گوٚو، دوٚپنم، گرِ چھُس درٛامُت 2 ؤری برٛونٛہہ۔ مےٚ چھُ پروردگارا چٲنِس شوقس منٛز، چانہِ ییٚمہِ گرٕ کِس شوقس منٛز چھِ مےٚ پنٕنۍ پاے نہٕ کینٛہہ، پاے ٲسۍ تِم ژےٚ گۄڈَے نِمٕتۍ، پنٕنۍ اَتھٕ گٔنٛڈمٕتۍ۔ مےٚ کوٚرُے پرٛٮ۪تھ کانٛہہ رُکُن برابر، طواف تہِ کوٚر مےٚ، صفا مروہ تہِ کوٚر مےٚ، عرفاتس منٛز خۄدایس ژےٚ منٛگ منٛگ تہِ کٔر مےٚ، اور وقوفِ مزدلفہ تہِ کوٚر مےٚ۔ منہس منٛز جمرات اور سارنٕے یِمن شیطانن کنہِ لگٲیِتھ، یِمن شیطانن سۭتۍ کٔر مےٚ اعلانِ بیزٲری پروردگارا۔ وۄنۍ چھےٚ مےٚ قۄربٲنی کرٕنۍ، مےٚ نَے چھُنہٕ طاقتٕے، بہٕ کیٛاہ کرٕ؟ امام مالک بن دینار، بہٕ چھُس وٕچھان، مُدعا پٮ۪ٹھ چھُس وٕچھان، بہٕ چھُس دَپان، کم چھِ یِمن فلسفہٕ سمجھان؟ دوٚپ، پروردگار، مےٚ کوٚرمَے سورُے۔ مےٚ کٔرۍ مےٚ حضرت ابراہیم سٕنٛدۍ قدم تہِ أنۍ مےٚ بجا، حضرت ہاجرہ علیہ السلام ہٕنٛدۍ قدم تہِ أنۍ مےٚ بجا۔ مےٚ أنۍ مےٚ بجا محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ سٲری احکام۔ مگر بہٕ چھُسے غریٖب، قۄربان کَتہِ اَنَے بہٕ؟ وۄنۍ چھُنہ قۄربٲنی اصل علامت؟ قۄربٲنی ما چھُ چون اصل مطلوب؟ چھُ ونان أمِس۔ مطلب، خۄدا صٲبَس چھُ منٛگان، پروردگارا، قۄربٲنی ہُنٛد اصل مقصد چھُ کہِ بہٕ چھُسے حٲضِر۔ ژٕ کر مےٚ پننہِ بارگاہہِ منٛز قبوٗل۔ دَپان، اَمہِ پتہٕ دِژ أمۍ کرٛیکھ، مالک بن دینار، اَمہِ پتہٕ، لا الہ الا اللہ محمد رسول اللہ، اشہد ان لا الہ الا اللہ۔ اَتہِ وٕچھُکھ یہِ بے حس، بے حرکت گژھان، أمِس روح گوٚمُت پرواز۔ دَپان، مےٚ باسیو نہ، قۄربٲنی ہُنٛد اصل مقصد چھُ یِہوٚے۔ قۄربٲنی ہُنٛد اصل مُدعا چھُ یِہوٚے۔ قۄربٲنی ہُنٛد اصل جذبہٕ چھُ یِہوٚے۔ قۄربٲنی ہُنٛد اصل مقام چھُ یِہوٚے۔ یا رسول اللہ، مےٚ نہ حظ چھَنہٕ ضروٗرت، مےٚ چھَنہٕ ضروٗرت لُکن ہُنٛد یہِ جانور مارُن، اَمہِ پتہٕ خوٗن بہاوُن، اَمہِ پتہٕ، یہِ بنہِ أمۍ سٕنٛدِ نجاتُک ذٔریعہٕ۔ مگر یہِ کٔرِن سُہ جذبہٕ ادا، سُہ حق ادا۔ نیت ٹٹوٗل، مےٚ وٕچھ نیت۔ یہِ چھِنہٕ أسۍ کَتھ مقامَس پٮ۪ٹھ چھِ، ییٚلہِ أسۍ اَمہِ عیٖدِ قۄربٲنی ہٕنٛز وٕنکیٚنَس تیٲری کَران۔ اللہ تعالیٰ دِیِن عمل کَرنُک توفیٖق۔ آمیٖن۔ اللہم۔